السلام علیکم پیارے بچوں، آج کے سبق ڈیٹ شرجون سرور کلاس سکس سبجیکٹ انگلش ٹاپک کشمیری شاپ، یعنی سب ٹائپوں کی بک کوشچن آنسر بک پیج نمبر کیا 57-58 یعنی دونوں پیجن پیٹ کوشچن. گۄڈنیُک سوال چھِ اَسہِ اَتھ منٛز وٹ ڈوٗ یوٗ انڈرسٹینڈ باے دَ تعلیٖم ہوٗ رایٹٕس اِٹ. دَپان یُس ہسا اَتھ منٛز اَسہِ یہِ شال وَننَس منٛز اَسہِ تعلیٖم ہٕنٛز پٮ۪وان ضوٚرَتھ، تُہۍ کیٛاہ چھُ تٔمِس اَخٕز کَران، تۄہہِ کیٛاہ سَمجھمُت چھُ یہِ، ہوٗ رایٹٕز اِٹ، یہِ کُس لیکھ. دَ ٹرٛیڈِشنَل ساینٕز، دَپان یِم ہَسا اَتھ ٹرٛیڈِشنَل ساینٕز چھِ، رِوٲیتی ساینٕز یِم یِم چھِ تِم چھِ شال ایلفابِٹ آر یا شال ایلفابِٹ چھِ وَنان تِمَن، وِچ آر یوٗزٕڈ باے شال ویوٲرٕس، یِم ہَسا اِستعمال کَران چھِ شال وَنَن وٲلۍ، یعنی تِم ساینٕز تِم ایلفابِٹٕس یِم اَتھ تعلیٖم منٛز پٮ۪وان یِمَن ضوٚرَتھ، اِز کالڈ تعلیٖم، اَتھ ہسا وَنان چھِ تعلیٖم. بیٛاکھ سوال چھِ اَسہِ ہوٗ رایٹٕس اِٹ، دَ تعلیٖم گُروٗ رایٹٕس اِٹ، تعلیٖم گُروٗ یُس مےٚ زیُٹھ آسان چھُ، اُستاد آسان چھُ، سُہ چھُ لیکھان. کوسچن نمبر ٹوٗ، ہاو اِز پشمیٖنا اوٚپٹیٖنن، یعنی پشمیٖنا کِتھ پٲٹھۍ یِوان چھُ اوٚپٹیٖن کرنہٕ، ییٚمِکۍ شال بَنان چھُ پشمیٖنٕکۍ، ہاو اِز اِٹ ڈِفرنٹ فرام اَدر ٹایپٕس آف ٹایپٕس آف ووٗل. دَپان یِتھ پٲٹھۍ چھُ بیٚیو ووٗلو کھۄتہٕ بُکہٕ یہِ اوٗن چھُ ییر چھُ یَتھ یِمن وَسان، یہِ کِتھ پٲٹھۍ چھُ مُختٔلِف. پشمیٖنا اِز اوٚپٹینڈ فرام گوٹٕس، یہِ ہسا چھُ یِوان تِمن کَچو نِش حٲصِل کرنہٕ، کالڈ دَ کیل گوٹ، ییٚمِس کیل گوٹ وَنان چھِ. وِچ اِز کامبٕڈ ٹُو پروڈیوٗس ووٗل، دَپان یِمن ہسا کَنٛگو یِوان چھُ والنہٕ، کَنٛگہِ سۭتۍ یِوان چھِ تِمن یہِ پشمیٖنا یِم ژَمہِ منٛز نٮ۪بر کَڑنہٕ اَمہِ جوٗس منٛز. پَتہٕ چھِ أسۍ بیٛاکھ سوال، ہاو اِز اِٹ ڈِفرنٹ فرام اَدر ٹایپٕس آف ووٗل، اِٹ اِز ڈِفرنٹ فرام اَدر ٹایپٕس آف ووٗل، یہِ ہسا چھُ واریاہ مُختٔلِف بیٚیہِ ووٗلن نِش، بِکاز اِٹ اِز اوٚپٹینڈ فرام گوٹٕس، یہِ ہسا چھُ کَچو نِش یِوان حٲصِل کرنہٕ، ایز اَدٲرٕس آر اوٚپٹینڈ فرام شیٖپٕس، یُس یہِ بُکہٕ یِوان چھُ اَتھ منٛز اَمیُک آسان چھُ یہِ پشمیٖنُک بُکہٕ یہِ، یہِ ہسا یِوان چھُ کرنہٕ یِمن پٮ۪ٹھ حٲصِل تیٖرو پٮ۪ٹھ، یعنی اَصلی پیور پشمیٖنا یِوان چھُ کرنہٕ کیل گوٹو پٮ۪ٹھ حٲصِل، تہٕ بُکہٕ ییر یُس یِمن چھُ نیران أمِس شالو باپتھ، سُہ ہسا یِوان چھُ شیٖپن پٮ۪ٹھ حٲصِل کرنہٕ. کوسچن نمبر تھری، ہاو ڈِڈ دَ یوٗروپینز کم ٹُو نو ایباوُٹ کشمیٖری شال، دَپان یِمن کِتھ پٲٹھۍ لوٚگ پَتہ، یِم ہسا یوٗروپینٕکۍ لُکھ ٲسۍ، یِمن کِتھ پٲٹھۍ لوٚگ پَتہ کشمیٖری شالَس مُتعلِق. اِٹ اِز اِٹ وایر فٔسٹ ڈیولَپٕڈ باے دَ برٛٹِش، یِم ہسا برٛٹِش ٲسۍ، برطانیہٕکۍ لُکھ ٲسۍ، تِم ہسا ٲسۍ اَتھ منٛز ترقی یافت، تِم ہسا ٲس ترقی اَتھ منٛز پٲومٕژ. وِچ گیو دَ گرٛیٹ اِنٹرٛسٹ، یِمن ہسا واریاہ دِلچَسپی بَڑے اِن کشمیٖری وُوَن گُڈٕس، تِمن چیٖزن مُتعلِق یِم کٔشیٖر منٛز بَنان ٲسۍ، وَنان ٲسۍ، تَیار ٲسۍ یِوان کرنہٕ. بہت برٛٹن اینڈ فرانس، دوٚپمَس دۄنوَے برٛٹن تہٕ فرانس تہِ سَتھ ٹُو مینِفیکچر، یِمو ہسا کوٚرُکھ پَنُن اِکٹھے یہِ تَیار، مطلب مینِفیکچر کرنہٕ خٲطرٕ یِم شال تَیار کرنہٕ خٲطرٕ، اینڈ کاپی کشمیٖری شالَس، تِمو ہسا کٔرٕکھ اَمِچ کاپی، اینڈ فالوڈ دا ٹیکنیٖکٕس، تِمن ٹیکنیٖکن پٮ۪ٹھ کٔرٕکھ عمل، مور کیٖپِنگ وِتھ یوٗروپین ٹریڈِشن، یعنی پَنٕنِس ٹریڈِشنس منٛز ترٛووُکھ یِمو، یُس ہسا کشمیٖرٕچ ٹریڈِشن ٲس، تَتیُک شال بَناونُک طٔریٖقہٕ اوس، تِمو ہسا اَپنووُکھ سُہ پَنٕنِس منٛز. کوسچن نمبر ژور، وٹ اِز دَ اَدر نیم فار دَ ڈِزاینر آف دَ کشمیٖری شال، دوٚپمو بیٛاکھ ناو کیٛاہ سا چھُ اَتھ، یُس ہسا ڈِزاینر یِم یِم ڈِزاین یِوان چھِ بَناونہٕ، تَیار یِوان چھِ کرنہٕ، تَتھ کیٛاہ چھُ کٔشیٖر مطلب کشمیٖری شالَن منٛز کیٛاہ چھُ تَتھ بیٛاکھ ناو، تَتھ ہسا وَنان چھِ أسۍ پَنٕنہِ زبٲنۍ منٛز نقاش. اِز دَ اَدر نیم فار ڈِزاینر آف کشمیٖری شال، دَپان نقاش ہسا چھُ بیٛاکھ ناو اَتھ ڈِزاینرَس یُس یہِ کشمیٖری شال یِوان چھِ أسۍ نقاش وٕچھان چھِ. ہوٗ برٛاٹ دَ شال ٹُو کشمیٖر، شال کٔمۍ سا اوٚن گۄڈنِکۍ پھِرِ کشمیٖرَس منٛز. ہاو ڈوٗ یوٗ نو، تُہۍ کِتھ پٲٹھۍ چھِو یہِ زانان، سُلطان زین العابدیٖن پاپُلرلی نون ایز بادشاہ، یُس سُہ سُلطان زین العابدیٖن یُس ناو چھُ، یُس بادشاہ سٕنٛدِ ناوٕ سۭتۍ مشہوٗر چھُ، برٛاٹ دَ شال ٹُو کشمیٖر، أمی ہسا اوٚن گۄڈنِکۍ پھِرِ شال کٔشیٖرِ منٛز. وی نو اِٹ اِز اِٹ أسۍ ہسا یہِ زانان ایز دَ کرٛیڈِٹ فار سٹاٹِنٛگ دَ شال اِنڈَسٹرٛی، دَپان اَمیُک فٲیدٕ کَتھ چھُ گژھان، اَمیُک حوصلہٕ افضٲیی کَس کُن چھُ گژھان، سٹاٹِنٛگ دَ شال اِنڈَسٹرٛی گوز ٹُو ہِم، یہِ کَس کُن چھُ گژھان، زین العابدیٖن، یعنی یۄس أمۍسٕے گژھان اَمیُک کرٛیڈِٹ، اَمیُک فٲیدٕ. ہاو اِز کشمیٖری شال ڈِفرَنٛٹ فرٛام دَ یوٗروپِیَن، دَپان تُہۍ وٕچھِو کشمیٖرَس منٛز یُس شال بَنان چھُ سُہ کِتھ پٲٹھۍ چھُ مُختٔلِف یوٗروپِیَن شال نِش. دَ یوٗروپِیَن شالٕز آر ٹِرٛمٕڈ وِچ ویٖکٮ۪نٛڈ دَ شال اینٛڈ دَ بیوٗٹی واز میرٕڈ، دَپان یُس سُہ یوٗروپِیَنَس منٛز شال یوٗروپَس منٛز یِوان شال بَناونہٕ،
سُہ ہسا چھُ یِوان ٹرمٕڈ کرنہٕ یا تَتھ چھُ یِوان زدٕ کرنہٕ پَتہٕ چھُ یِوان سُہ بَناونہٕ. یعنی تِتھ پٲٹھۍ ہسا چھُ ہیٚکان سُہ شال تَتھ منٛز کَمزوٗری تہِ یِتھ, یعنی سُہ تیٖتِس کالَس مطلب ٹھیٖک روزان کیٚنٛہہ. بیٚیہِ تَمہِ کِس بیوٗٹی منٛز تہِ ہسا چھُ فرق پیٚوان. اِن کشمیٖری شالٕز ہوٗز وارٕپ اینٛڈ ویفٹ اِنٹر ووٗن, دَپان یُس ہسا کٲشُر شال یِوان چھُ سُہ ہسا چھُ أنٛدرٕ پٮ۪ٹھ نیٚبرٕ تانۍ یِوان وَننہٕ دُپاسے اینٛڈ اِنٹرلاک یِوان کرنہٕ, میکِنٛگ دِیَر ڈیکوریٹِڈ سیٚکشَنٕز مَچ سٹرانٛگر. یِم ہسا اَمِکۍ ڈیکوریٹِک سیٚکشَنٕز آسان چھِ یِمن پٮ۪ٹھ ڈیکوریشن آمٕژ چھِ اَتھ شالَس پٮ۪ٹھ آسان کرنہٕ, سُہ ہسا آسان چھُ واریاہ مضبوٗط. کوسچن نمبر 7, واے آر شالٕز سو پاپوٗلر, یِم شالٕز کیٛاہ سا چھِ زیادٕ مشہوٗر. شالٕز آر پاپوٗلر ایز دے آر یوٗزڈ ایز ویڈِنٛگ گِفٹٕس اینٛڈ فرٛام این اِمپاٹنٛٹ آیٹم اِن دَ برٛایڈٕس ویڈِنٛگ. دَپان یہِ ہسا چھُ مشہوٗر تہٕ معروٗف اَمہِ لِحاظ ایز دے آر یوٗزڈ, یِم ہسا چھِ استعمال یِوان کرنہٕ ایز ویڈِنٛگ گِفٹٕس, یعنی خانٛدرن منٛز چھِ یِوان یِم ایز گِفٹ استعمال کرنہٕ, یعنی گِفٹ طور یِوان کٲنٛسہِ دِنہٕ خاص کر. اینٛڈ فرٛام این اِمپاٹنٛٹ آیٹم, یہِ ہسا چھُ اکھ سُہ خاص آیٹم اکھ اِن دَ برٛایڈٕس ویڈِنٛگ, یعنی یُس اَسہِ مہرنہِ آسان چھُ تَسٕنٛدِس خانٛدرَس منٛز چھُ آسان اکھ یہِ خاص آیٹم, یعنی تٔمۍ سٕنٛدٮ۪ن اَتھٕ تٔمۍ سٕنٛدِس ویڈِنٛگ سوٗٹن سۭتۍ. دے آر وُوٕن باے مین, یِم ہسا چھِ یِوان تَیار کرنہٕ, یِم چھِ مرد کران تَیار. آف اِلایٹ کلاس اوٚوَر دَ شولڈر ای ٹی سی, بیٚیہِ ہسا چھِ یِم استعمال کران یعنی خاص نفر یِم ہسا پَنٕنہِ پھیٚکہِ پٮ۪ٹھ چھِ یہِ ترٛاوان. تھینکٕس, آز گٔے سَر, پگاہ اِنشاء اللہ وٕچھو بٲقٕے کیٛاہ آسہِ, سُہ گوٚو صُبحس پٮ۪ٹھ.